Assalamu alaikum wa rahmatullahi wa barakatuh. Dear students, it is yet incomplete fourth chapter, that is entrepreneur motivation. And topic is today McLean's need for achievement theory. तो हमने मास्लोज की जो थ्योरी पढ़ी थी, तो ये मैकलैंड्स की है कि इंसान को कौन चीज़ इंटरप्रेन्योर बनाता है. इसके मतलब बहुत से थ्योरीज आए हैं. एक तो मैकलैंड की है, ये नीड बेस्ड थ्योरी ऑफ मोटिवेशन कहलाई जाती है. नीड बेस्ड थ्योरी ऑफ मोटिवेशन ये अपोजिट है हियरार्की ऑफ नीड्स जो मास्लो ने दी है, उसकी अपोजिट है. ये किस पर इसकी बुनियाद किस बेस्ड ऑन हेनरी मुरेज लॉन्ग लिस्ट ऑफ मोटिव्स. हेनरी मुरे एक साइकोलॉजिस्ट भी था, इकोनॉमिस्ट भी था. उसने एक लिस्ट दी है मोटिव्स की. मोटिव्स कहते हैं नीयत की, मकसद की, किस वजह से इंसान का बिहेवियर किसी तरफ रागिब होता है. मिसाल के तौर पर मुझे एक मकसद है, मैं पानी पीऊँ, इसलिए मैं कुएं की तरफ जाऊँ, मैं नलके की तरफ जाऊँ. वो मैं जो जा रहा हूँ ना, ये बिहेवियर है. मुझे बिहेवियर को कौन गाइड करता है? मेरा मोटिव, मकसद कि मैं पानी पीऊँ. इसी तरह इसने भी हेनरी मुरे ने लॉन्ग लिस्ट ऑफ मोटिव्स दी क्यों एक इंसान कोई काम करता है. कि what is the fun of motive behind a behavior. इंसान क्यों कोई काम करता है, उसके पीछे क्या मकसद होता है. मकसद पहले, मकसद ही इंसान को राहबरी करता है बिहेवियर की तरफ. मैकलैंड फाउंड दैट पीपल हु एक्वायर ए पर्टिकुलर नीड. दो आदमी हैं, दो डॉक्टर बनने चाहते हैं, लेकिन एक बन गया जिसको एक्वायर हुआ ये पर्टिकुलर नीड. उसने समझ लिया कि मुझे नीड है, ये एक्वायर हो गई, हासिल हो गई है. अब वो बिहेव करेगा डिफरेंटली फ्रॉम दोज हु डू नॉट हैव. जिसके पास नहीं है, वो जो नहीं बन गया, वो तो डिफरेंट बिहेव मतलब हो गया उसका बिहेव, उसकी बातें भी वो उस जिसको नहीं मिला है, ये नीड पूरी नहीं हो, अचीव नहीं है, क्योर नहीं है, तो उससे डिफरेंट उसकी बात करने का सलीका, उसके पहनने का तरीका, उसके खाने का तरीका, उठने बैठने का, जिसको दिस इज कॉल्ड बिहेवियर. ये तो सीधी बात है. जिसको जो नीड थी, फिर उसने वो एक्वायर की, हासिल की, उसका तो तरीका दूसरे से मुख्तलिफ होगा. तो his history focused on Murray's three needs. जो इसकी हिस्ट्री है मैकलैंडस की, उसने फोकस किया सिर्फ मुरेज की 3 नीड्स को, अचीवमेंट, पावर एंड एफिलिएशन. वो कहता है कि एक इंसान मोटिवेट होता है कि वो एंटरप्रेन्योर बने, या क्यों कोई एक इंसान एंटरप्रेन्योर नहीं, कोई काम करने के लिए क्यों इंसान खड़ा होता है, बिहेवियर की उस तरफ दौड़ता है. तो नीड फॉर अचीवमेंट, पहले नीड फॉर अचीवमेंट की मुझे वो हासिल करना, इसको NACH भी कहते हैं, N स्मॉल A कैपिटल ACH. ये शॉर्ट पे नीड फॉर अचीवमेंट कहा जाता है. नीड फॉर अचीवमेंट इज अ बिहेवियर टुवर्ड्स द कंपटीशन. एक इंसान ने देख लिया कि मैंने फलानी चीज हासिल करना है. फॉर एग्जाम्पल, मुझे तो डॉक्टर बनना है, दिस इज नीड, आई मस्ट बिकम ए डॉक्टर, दिस इज माई नीड. लेकिन मुझे अब अचीवमेंट, जो ये नीड फॉर मुझे इसकी जरूरत, मैं अचीव करूं, ये बिहेवियर फिर बनता है. ये करता है एक्टिविटी ऐसे टुवर्ड्स द कंपटीशन. उसको पता है कि आज कंपटीशन बहुत ज़्यादा है, तो वो अपने आप को झोंकता है इस कंपटीशन मुकाबले में विद स्टैंडर्ड ऑफ एक्सेलेंस. वो स्टैंडर्ड ऑफ एक्सेलेंस क्या हो गया, ये याद रखना. इस प्रोडक्शन के मैदान में अगर बहुत से शू होल्डर्स हैं, बूट वोल आसन, पता दपी नस कंपटीशन बस हा पन मे कंपनी हूँ बूट क्युथ आ ठीक. इसलिए इस नीड फॉर अचीवमेंट मे कर कह हासिल. अगर यह तिजारती मैदानस मज वोथ, यह दप बस त्रा पन सह प्रोडक्ट कंपटीशन और तथ स्टैंडर्ड ऑफ एक्सेलेंस, सह आला मियार स्टैंडर्ड ऑफ एक्सेलेंस. मैकलैंड फाउंड दैट पीपल विद हाई नीड अचीवमेंट. मैकलैंड दपान अमिस वो तजुर्बा, यम पीपल आसान लुक हाई नीड अचीवमेंट, हाई नीड अचीवमेंट मतलब तुम जबरदस्त नीड यह अचीव कर हाई अंदर कन डिजायर, मे कर यूत ज्यादा परफॉर्म बेटर देन दोज विद लो नीड फॉर अचीवमेंट. यमन कामयाबी कुन आसने खास रगबत आसने बासान कह. हाई नीड अचीवमेंट वालन, हाई नीड अचीवमेंट थो बे याद तुमको, तिमन यमो का टारगेट बनो कि यह सही जरूरत,
ام خاطر کرن زبردست محنت تمن ہائی نیڈ اچیورس یمو ٹارگیٹ بنو پتہ کرکھ نہٕ خاص سٹرایو کی تمن چھِ ونان لو نیڈ اچیورس چھا ٹھیک اس لیے تم کرن کم تم کرن پرفارم تہذ کارکردگی آسہِ اصل تمن نش یمن لو نیڈ فار اچیومنٹ آسہِ یمن نہٕ کامیابی کُن خاص کہ مطلب یمو بنو کانٛہہ ٹارگیٹ پتہٕ سنے نہٕ اتھ کینٛہہ ہی آئیڈینٹِفائی د فیچٲرس آف ہائی نیڈ اچیورس تٔمِس وٕچھ ہائی نیڈ اچیورس یمو تہِ ؤنیُک تانۍ کانٛہہ ٹارگیٹ بنووُکھ پتہٕ کوٚرُکھ حٲصِل تمن منٛز کم خاصیت آسہِ گۄڈنیٚتھٕے ہائی نیڈ اچیورس ہیو ہائی ڈیزائر ٹو ایزیوم پرسنلائزمنٹ فار پرفارمنگ اے ٹاسک اور فائنڈنگ اے سولوشن ٹو اے پرابلم ہائی نیڈ اچیورس یم ٲسۍ یمو بنوو کانٛہہ ٹارگیٹ پتہٕ کٔرٕکھ اتھ پٮ۪ٹھ زبردست محنت تمو چھُ تمن ڈیزائر ٹو ایزیوم پرسنلائزمنٹ تمو بنووُکھ مطلب رٔٹُکھ یہِ اکھ ٹارگیٹ اکھ موٹِو اکھ بنووُکھ فار ایگزامپل اکھ انٹرپرینر أمۍ دوٚپ بہٕ ہسا دِمہٕ ریڈیو مثال کے طور ہائی کلاس ریڈیو دِمہٕ بہٕ کتھ سماجس أمۍ نی پٔرسنل ریسپانسبلٹی پنٕنۍ ذمہٕ دٲری فار پرفارمنگ بہٕ کر یہِ کٲم پرفارم انجام دِمہٕ بہٕ اینڈ فاینڈنگ اے سولوشن ٹو اے پرابلم یِم چھِ ریڈیو نہ چھنہٕ اصل چلان کینٛہہ اتھ پرابلم کر بہٕ دِمہٕ بہٕ سولوشن یہِ چھِ مثال ونان بہٕ دوٚیِم ہائی نیڈ اچیورس ٹینڈ ٹو سیٹ ماڈریٹلی ڈِفکلٹ گولز یِمن حظ چھُ آسان جُکاوٕے یِمن چھِ میلانٕے آسان یِمن چھِ تحریٖکٕے آسان گوٚگُن یِم چھِ ڈِفکلٹ گولز رٹان مگر ماڈریٹلی پتہٕ ونان ماڈریٹلی مطلب زیادٕ تہِ نہٕ کینٛہہ ییٚمہِ سۭتۍ کلکٕنی گژھن چھِنہ یہِ چھُ بِزنس چھِنہ یُس انٹرپرینرشِپ چھُ اتھ منٛز ہیٚکہِ کانٛہہ دُکاندار ہیٚکہِ ٹوٹل فیل گٔژھِتھ یِم تہِ نوٚو بِزنس ترٛوو اس لیے چھِ ماڈریٹلی ڈِفکلٹ اوسطن یِم ڈِفکلٹ آسان اینڈ ٹیک کلکولیٹنگ رِسک کیٛاہ گوٚو بیٹا سُہ رِسک فار ایگزامپل مےٚ کوٚر کانٛہہ بِزنس انٹرپرایز سیٹ اپ مےٚ ترٛوو کانٛہہ بِزنس یوٗنٹ اتھ منٛز لگٲے مےٚ 50,000 بہٕ چھُس دپان اگر یہِ لاس سورُے گژھِ 50,000 ہٮ۪کہٕ بہٕ برداشت کٔرِتھ دِس کلکولیٹڈ رِسک بیٛاکھ گوٚو بہٕ کڑٕ بینک منٛز لون پتہٕ تراوٕ بہٕ بِزنس اور بہٕ کڑٕ رۄپیس 4 لچھ یہِ چھُنہٕ مےٚ تران فِکرِ مےٚ ہٕٹمٕٹے کٔڑ مےٚ اوٚنُم مال اور اتھ سنیاس نہٕ کینٛہہ اتھ چھِ ونان انکلکولیٹڈ رِسک یہِ گژھِ سورُے بہٕ سنیاسٕے نہٕ یہِ ہیٚکہِ سورُے نۄقصان گوٚو بہٕ ہٮ۪کا پتہٕ پرویٖجِتھ یہِ چھُ مسلہٕ یہ بات ہے تیسری بات ہائی نیڈ اچیورس ہیو اے سٹرانگ ڈیزائر فار پرفارمنس فیٖڈ بیک یِم ہائی نیڈ اچیورس چھِ آسان تِمن چھِ آسان زبردست خوٲہش مضبوٗط خوٲہش فار پرفارمنس فیٖڈ بیک اَسہِ گوٚژھ فیٖڈ بیک میلُن اَسہِ گوٚژھ میلُن کٲنٛسہِ ہٕنٛز راے تراے أسۍ کرہو کارکردگی مطلب وٕنکیٚنس چھُو تُہۍ چھُو وٕنکیٚنس پی یوٗ سی یس پران تُہۍ چھِو دپان اَسہِ گوٚژھ کینٛژھا فیٖڈ بیک میلُن وٕنکیٚنس چھِ لاک ڈاوُن اَسہِ گوٚژھ کُنہِ طٔریٖقہٕ سمجھُن یہِ کَتھ کیاہ چھِ اگر أسۍ نیٹ پٮ۪ٹھٕے وٕچھو نہ چھا نیٹ پٮ۪ٹھ یِوان تِتھ پٲٹھۍ سمجھ یِتھ پٲٹھۍ زن تۄہہِ کلاس منٛز یِیو سمجھ گوٚو تۄہہِ چھُ ییٚمِس سٹرانگ ڈِزایر آسہِ فار پٔرفارمنس فیٖڈ بیک میٛٲنۍ کارکردگی پٮ۪ٹھ پیٚیہِ اثر سُہ چھُ یژھان مےٚ سُہ گٔژھ میلٕنۍ فیٖڈ بیک مےٚ گٔژھ کُنہِ جایہِ میلُن کانٛہہ کُنہِ سایڈٕ رایا ترایا مشورہ ییٚمہِ سۭتۍ میٛٲنۍ کارکردگی اصل یہِ ہسا یہِ بنہِ ہے دوٚیِم دے لُک فار چیلینجِنگ ٹاسکٕس چیلینجِنگ ٹاسک گوٚو مُشکل تِم چھِ صرف تلاش کران مُشکل کامہِ کٔم تِم کروکھ أسۍ انٹرپرینرشِپ یہِ چھُ آلریڈی اٹ از اے چیلینجِنگ ٹاسک بِزنس سیٹ اپ کرٕنۍ کانٛہہ نوٚو اور پتہٕ نٔے چیٖز بناوٕنۍ یہِ چھِ چیلینجِنگ ٹاسک نیٖڈ فار پاور آر این پی او ڈبلیو این پتہٕ چھِ تھوڑا منٛز فرق پی او ڈبلیو یعنی این فار پاور نیٖڈ فار پاور ییٚمِس پاورٕچ نیٖڈ آسہِ سُہ تہِ گژھِ سُہ تہِ کرِ کٲمہ سُہ کیاہ کرِ کٲمہ یہِ چھُ ماسلو ونان سُہ کرِ کٲمہ سُہ گژھِ ماٹِویٹ اگر انٹرپرینرشِپ چھُ مطلب فار سُہ حظ بنہِ انٹرپرینر نیٖڈ فار پاور اٹ میٖنٕز ٹو میک امپیکٹ آن ادٲرٕس امیُک معنی گوٚو نیٖڈ فار پاور کیاہ گوٚو بیٚیَن پٮ۪ٹھ اثر تراوُن ڈِزایَر ٹُو اِنفلنس ادٲرٕس خوٲہش آسٕنۍ کہِ بیٚیَن پٮ۪ٹھ گوٚژھ میون اثر پیوٚن د أرٕج ٹُو چینج پیٖپٕل سُہ أرٕج خوٲہش أنٛدرٕ کَنۍ آسُن بہٕ کَرکھ لُکھ تبدیٖل اینڈ د ڈِزایَر ٹُو میک ڈِفرنس اِن لایف یہِ چھُ ڈِزایَر آسان نہ بہٕ کَرٕ ڈِفرنس اِن لایف یہِ وٕنۍ تۄہہِ لُکھ فار ایگزامپٕل کھٮ۪نہٕ اعتبار یارا یِم یُس کھٮ۪ن چھِ نٔے نٔے یِم بَناوان چھِ یِمو نٔے خانہٕ کٔڑۍ تِمو کوٚرُکھ نہٕ کانٛہہ دوٚپکھ نسا اَسہِ حظ کَرو ڈِفرنس اِن ایٖٹِنٛگ سٹایل یُس سون چھُ یِم ڈِشِز آسان گژھِ ڈِفرنٹ آسُن سُہ چھُ آسان نٔے نٔے ڈِش بَنان تُہۍ وٕچھِو یوٗٹیوٗبَس پٮ۪ٹھ کۭتیاہ چھِ یِوان أڑۍ ہاوان کیٛاہ یِتھ پٲٹھۍ بَنٲیِو چٔٹنی أڑۍ ہاوان یِتھ پٲٹھۍ یِمن ڈِزایَر سر ٹُو میک ڈِفرنس اِن لایف کھٮ۪نہٕ کہِ اعتبار لاگنہٕ کہِ یِم یِم نیران چھِ نہ یِم فار ایگزامپل مُختٔلِف فیشنٕز یہِ چھِ یُس یہِ فیشن کَڑان چھُ ہی وانٹٕس ٹُو میک ڈِفرنس اِن لایف زندگی منٛز گٔژھ کانٛہہ ڈِفرنس گژھٕنۍ یہِ چھُ آسان کٕمن نیٖڈ فار یِم ہاے ایچیٖوٲرٕس چھِنہٕ آسان یِمن پاور نیٖڈ فار پاور آسان چھِ تِم دَپان أتی کیاہ اگر اَسہِ یہِ کوٚر اَسہِ چھِ اکھ طاقتہ اکھ پیٖپٕل ہو ہیو ہاے نیٖڈ فار پاور یِمن ہاے نیٖڈ فار پاور تِمن کیاہ چھِ فیٖچر تِمن کیاہ چھِ خٲصیت آسان
desire to influence and direct somebody else. بہٕ کرٕ ہا اثرات بیٚیَن پٮ۪ٹھ ترٛاوٕ ہا پَنُن خوٲہِش آسا یہِ بیٚیہِ کرٕ ہا ہِدایت تہِ دِمہٕ ہا بیٚیَن desire to exercise control over others بیٚیَن پٮ۪ٹھ کرٕ ہا کیٛاہ exercise control over others بیٚیَن پٮ۪ٹھ کرٕ ہا control چھُنہ a concern for maintaining leader follower relations اکھ تِم چھِ آسان دٮ۪ماغُک سونٛچی أسۍ تھاوو لیٖڈر فالووٲرٕس اکھ آسہِ ہے لیٖڈر باقٕے آسہِ تٔمِس پتہٕ پتہٕ پکان یہِ رِلیشنشِپ حوٚز گوٚو سون یہِ گوٚو سون یہِ ہسا یہِ سون ہیڈ چھُنہ أمِس پتہٕ پتہٕ پکان یہِ چھِ آسان أمِس کیٛاہ یُس نیٖڈ فار پاور آسہِ أمِس چھِ آسان اگر یِم کالٹی چھِ تہٕ یِم چیٖز چھِ سٲری کَتہِ مِلان ییٚلہِ انٹرپرایز چھِ کران اِنسان سیٹ اپ أمِس چھِ مِلان کنٹرول تہِ اَتھ پٮ۪ٹھ یہِ چھُ اِنفلنس بیٚیَن کران چھِنہ أمِس چھِ لُکھ اَتہِ ماتحت أمِس چھِ آسان ماتحت گژھان چھِ لیٖڈر سُہ کیٛاہ چھِ فالوور رِلیشنشِپ تہِ گژھان چھِ پوٚت چھا ٹھیٖک ترٛیٚیِم گوٚو نیٖڈ فار ایفِلیشن آر این ایفِلیشن اَمیُک معنی گوٚو ٹُو ایسٹیبلِش اینڈ مینٹین فرینڈلی رِلیشن وِد اَدر پیٖپل اَمیُک مطلب گوٚو قٲیِم کَرٕنۍ اور برقرار تھاوٕنۍ سُہ رِشتہٕ دوستانہ رِشتہٕ وِد اَدر پیٖپل بیٚیہِ لُکن سۭتۍ اِٹس رِلیٹِڈ ماسلو سوشل نیٖڈ اَتھ حظ چھُ تعلق ماسلو یعنی سوشل نیٖڈ کیٛاہ گوٚو یہِ چھِ اِنسان ضوٚرتھ یہِ وَتھِ بیٚیہِ کَتھ باتھ کَرِ کٲنٛسہِ سۭتۍ ییٚمِس نیٖڈ فار ایفِلیشن آسہِ سُہ کیٛاہ کَرِ أمِس چھِ آسان کٕم ٹریٹٕس کٕم خٲصیت گریٹ ڈِزایر فار ایکسپیرینس اپروول فرام اَدر بیٚیہِ مےٚ گژھِ باقٕے ایکسیپٹ کَرٕنۍ ایپروٗ کَرٕنۍ میٲنۍ گژھِ مانٕنۍ یہِ چھُ مےٚ آسان گریٹ ڈِزایر میٲنۍ گژھِ ایکسیپٹ یہِ بہٕ کَرٕ تَتھ گژھِ لُکھ کَرٕنۍ قبوٗل کَرٕنۍ ٹینڈنسی کنفارم ٹو د وِشز اینڈ ڈِزایرز آف دوز پیٖپل ہوٗز فرینڈشِپ دے ویلیوٗ فار ایگزامپٕل یِمن سۭتۍ یِم فرینڈشِپٕس آسان چھِ یِم چھِ دَپان ہے آزا گوٚژھ یَتھ گژھُن کانٛہہ تیُتھ ترتیٖبا گوٚژھ یہِ فونن ہُنٛد مِثال أمِس باسے لُکھ چھِ وَنان فون گٔژھ موبایل آسٕنۍ یہِ چھُ مِثال وَنان گوٚو یِمن سۭتۍ فرینڈشِپ تِم چھِ دَپان فون گوٚژھ آسُن اور أمۍ کیٛاہ کوٚر ٹینڈس ٹُو کنفٲرٕم أمِس چھِ آسان پنٕنہِ جایہِ اکھ تحریٖک میلے أمِس سُہ کنفٲرٕم بہٕ حظ کَرٕ اطاعت یِمن وِشن اور ڈِزایرن ہٕنٛز تِمن لُکن ہٕنٛز یِمن فرینڈشِپن سۭتۍ ییٚمِس سۭتۍ فرینڈشِپ یِمن سۭتۍ چھِ اس لیے وٕنکیٚنس تہِ اگر أسۍ کانٛہہ چھِ یِمن سۭتۍ بٲژ تۄہہِ کیٛاہ پرابلِم یِمو ؤنِو کانٛہہ پرابلِم پَتہٕ وَنہِ بہٕ کَرٕ اَتھ پرابلِم حل إہٕنٛز پرابلِم یہِ چھِ نیٖڈ فار ایفِلیشن یِمن سۭتۍ تعلُق تِہٕنٛز یِم تِمن وِشز ڈِزایرز آسان تِم پوٗرٕ کرنہٕ خٲطرٕ ییٚمِس یہِ آسہِ سُہ تہِ ٲسۍ کیٛاہ آز ٲس گژھان فار ایگزامپٕل بوٗٹھ ٲسۍ گژھان درٛوٚگۍ بوٗٹھ چھِ گژھان درٛوٚگۍ سوٗٹ ٲسۍ گژھان درٛوٚگ یا باقٕے چیٖز یِم ہیوان چھِ خاندرٕ خٲطرٕ بھیا بہٕ ہاوو تۄہہِ أمۍ ترٛوو پَنٕنۍ کَمپٔنی أمۍ تھوٚو تۄہہِ سوٗٹ تہِ کوٚر نہ مطلب أمِس اوس انٹرپرینرشِپ ذہن اوس أمِس اوس نیٖڈ فار ایفِلیشن یِمن سۭتۍ أمِس تعلُق اوسُس تِہٕنٛز نیٖڈ برونٛٹھ کَنہِ تھٲے تُل أمۍ سِٹیپ دوٚپ بہٕ ہسا کَرٕ کٲم بہٕ ہسا آسہٕ نیٖڈ مُطابِق اور أمۍ ترٛوو پَنٕنۍ اِنٹرپرایز تَتہِ بَنٲے بوٗٹھ تَتہِ بَنٲے یِم ریڈی میڈ گارمنٹٕس اور تِمن ٲس کَم قۭمَتھ اور نٔتیٖجہٕ درٛاو یہِ کیٛاہ وجہ گوٚو یہِ کَمہِ چیٖزن کَرنو نیٖڈ فار ایفِلیشن ویلیوٗ فار د فیٖلِنٛگ آف اَدٲرٕس یُس ویلیوٗ آسہِ دِوان بیٚیَن ہٕنٛز فیٖلِنٛگٕس کیٛاہ چھِ یِمن ضوٚرتھ وٕنکیٚنَس یِم چیٖز اگر ٲسۍ یہِ ہیٚکہِ انٹرپرینر تہِ بٔنِتھ فیکٹٲرٕس آف انٹرپرینر ماٹِویشن کِتھ پٲٹھۍ چھُ اکھ اِنسان ماٹِویٹ گژھان سُہ بَنہِ انٹرپرینر کیٛاہ گوٚو فیکٹٲرٕس آف انٹرپرینر ماٹِویشن کٕم وجوہات چھِ کٕم چیٖز چھِ یِمو موٗجوٗب اکھ اِنسان ماٹِویٹ چھِ گژھان تیار چھِ گژھان ٹُو بِکم انٹرپرینر رِسٲرچٲرٕز یِمن چھُ تِمو حظ چھُ ووٚنمُت اَتھ چھِ زٕ فیکٹر انٹرنل تہٕ ایکسٹرنل فیکٹر انٹر فیکٹٲرٕس کیٛاہ گوٚو ڈِزایر ٹُو ڈوٗ سم تھِنٛگ نِو تِمن چھِ آسان خَوٲہِش أسۍ کَرو کینٛژھا نوٚو اس لیے چھِ تِم یہِ بَنان انٹرپرینٲرٕس دوٚیِم بِکم اِنڈِپینڈنٹ بیاکھ خَوٲہِش ٲس یِمن آسان انٹرپرینر أنٛدرَے یہِ چھُ أنٛدرٕچ اکھ گوٚو نیبرٕ بیاکھ گوٚو أنٛدرٕ اِنسانَس اَندر بہٕ گوٚژھ آزاد بہٕ گوٚژھ نہٕ کٲنٛسہِ پٮ۪ٹھ روزُن بور کینٛہہ ییٚمِس یہِ تہِ آسہِ دَپان بہٕ اوسُس بَنان انٹرپرینر بہٕ بَنہٕ مٲلِک پانے أچیٖو وٹ وان واٹٕس ٹُو ہیو اِن لایف ییٚمِس یہِ أنٛدر کَر انٹر فیکٹر بہٕ ہسا کَرٕ حٲصِل تہِ یہِ بہٕ یَژھان چھُس ییٚمِس یہِ اوس سُہ بَنہِ انٹرپرینر تٔمِس گوٚو سہل بی رِکگنایز فار ونٕز کنٹربیوٗشن بہٕ گوٚژھ یُن ماننہٕ مےٚ ہسا دیُت سماجس کینٛژھا کنٹربیوٗشن حِصہٕ دیُت مےٚ پَنُن سُہ یی اَتھ مٲدانَس منٛز وَنٕز ایجوکیشنل بیک گراوُنڈ اگر کٲنٛسہِ ایجوکیشن اَصٕل ٲسۍ بہٕ ہسا ہیٚکہٕ انٹرپرینر بٔنِتھ بہٕ ہیٚکہٕ بِزنس مین بہٕ ہیٚکہٕ نوٚو کانٛہہ طٔریٖقہٕ اختیار کٔرِتھ یا نوٚو کانٛہہ پروڈکٹ أنِتھ مارکیٹس منٛز چھا ٹھیٖک یا نوٚو مارکیٹ یہِ ہسا یہِ ڈِسکور کٔرِتھ پَنٕنِس پروڈکٹس خٲطرٕ چھِ یِم وَنٕز آکِپیشنل بیک گراوُنڈ کٲنٛسہِ اوس مول تہِ بِزنس مین یہِ چھُ سہل پَتہٕ أمِس بَنُن أمِس چھِ ایٚکٕسپیٖرینس تہِ آسان اَتھ رِلیوینٹ فیٖلڈس منٛز اس لیے ہیٚکہِ بٔنِتھ یِم چیٖز گٔے اِنٹرنل
ایکسٹرنل گورمنٹ ایسسٹنٹ اینڈ سپورٹ گورمنٹن فار ایگزامپل لون کم ریٹس پہ پروین تم کیا تم کرو سہ بزنس پانے کھڑا بنان انٹرپرینیرس پن بزنس کھڑا دویم اویلیبلٹی آف لیبر اینڈ را مٹیریل کن جائے اس لیبر تہ سستہ قۭمتس پہ را مٹیریل تہ سستہ قۭمتس پہ یہ چیز کر انسانس رٲغب کہ ژٕ بن انٹرپرینیر ژےٚ یی فٲیدٕ اتہِ انکریجمنٹ فرام بگ بزنس ہاؤسز گٔے تم یم پنٕنۍ پروڈکٹ ایڈورٹائز کرنہٕ خٲطرٕ میڈیاز دِوان چھِ تمن چھِ ونان بگ بزنس ہاؤس یِم کیٛاہ انکریجمنٹ دِن أکِس انسانس یِم دپن أسۍ دِمو ٹریننگ تِمن یِم یژھن انٹرپرینیر بنٕنۍ میلہِ انکریجمنٹ تِمن پتہٕ ونن پنٕنۍ ڈیٹیل أسۍ کِتھ پٲٹھۍ بنیٛاے پرٛامزنگ ڈِمانڈ فار ادٲرس یِمو چھنہٕ ڈِمانڈ یُس چھُ وٕنکیٚنس أسۍ کرو کٲم فار پروڈکٹن ہُنٛد أسۍ وٕچھو کیٛاہ چھُ تمی اعتبارس سۭتۍ بناوو یہِ ییٚمِس یہِ آسہِ سُے ہیٚکہِ بٔنِتھ کیٛاہ یِہے کٔر أمِس ماٹِویٹ انٹرپرینر